اگر، یہِ چھَنہٕ دھمکی کینٛہہ، کیٛازِ بہٕ چھُس نہٕ عٲدی دھمکی دِنُک کینٛہہ۔ اگر یُس یِمو رویہِ لوگ، اگر 14مہِ پتہٕ یِم سانٮ۪ن لڑکن نِن، یِتھ کٔنۍ یِم ونان چھِ، سُہ چھُ بے غٲرت، سُہ چھُ از لشکرِ عمر سعد، یُس گرِ بیٚہہِ۔ 14مہِ پتہٕ گژھو أسۍ سٲری، أسۍ کرو اجتمٲعی گرفتٲری پنُن پیش۔ پتہٕ وٕچھو أسۍ یِہِنٛدۍ جیل کۭتیاہ بٔڑۍ چھِ تہٕ یِم کۭتیاہ قومس ہٮ۪کن اَسہِ یِم، سٲنِسٕے قومس کۭتِس ہٮ۪کن یِم یپرٲوِتھ۔ اَسہِ کوٚر نہٕ کانسٹیوٗشنس خلاف کینٛہہ، اَسہِ کوٚر نہٕ کُنہِ نقضِ قانوٗن کوٚر نہٕ اَسہِ۔ یہِ عجیٖب غریٖب قٕصہ کوٚر یِمو۔ اَسہِ کُس کانسٹیٹیوٗشنُک کُس چیٖزا پھُٹروو اَسہِ، اَسہِ پٮ۪ٹھ گژھِ FIR؟ کیٛازِ؟ أسۍ کیٛاہ مُجرِم چھا؟ أسۍ چھا ژوٗر کینٛہہ؟ کرمنل چھا؟ پُلیٖس افسر چھِ کران تِتھ کٔنۍ کتھ، زن چھِ کٲنٛسہِ تھٲرڈ ریٹ انسانس سۭتۍ کران کتھ۔ کیٛازِ؟ یِم چھِ عزادار، یِمن چھُ عزت دیُتمُت فاطمہ زہران۔ یِم چھِنہٕ کینٛہہ تھٲرڈ ریٹ نفر کینٛہہ، یِمو جنڈٕ تُل، یِم چھِنہٕ ان پڑھ کینٛہہ۔ یِم چھِ پٔرمٕتۍ لیکھمٕتۍ، یِمن چھِ پتہ أسۍ کیٛاہ چھِ کران۔ ییٚتہِ چھِنہٕ چمبل کی گھاٹی کینٛہہ۔ اوپن FIR، open FIR کیٛاہ گوٚو؟ یہِ کیٛاہ ڈاکوٗ چھا ییٚتہِ اوپن FIR دِنہٕ؟ یہِ تھٲیزیو تُہۍ یاد، یہِ میٲنۍ کتھ، یُس یِمن سانٮ۪ن لڑکن یِہُنٛد کیریَر وٕنکیٚس داوس پٮ۪ٹھ لٔگِتھ چھُ۔ یِمو چھُنہٕ کٕہٕنۍ خطا کوٚرمُت، یِمو چھُ عزادٲری کٔرمٕژ سید الشہداہس، کٕہٕنۍ خطا چھُنہٕ یِمو کوٚرمُت۔ یِم چھِنہٕ کُنہِ جایہِ مُجرِم۔ اگر یِمن سۭتۍ اَتھٕ آو لاگنہٕ، تَمہِ ساتہٕ آسہِ سون بوٚڑ بدل۔ یہِ آزاد مُلک اوس، تۄہہِ دوٚپوُ اَسہِ میج 47 منٛز آزٲدی، أسۍ چھِ اکھ الگ آیڈنٹِٹی تھاوان، أسۍ ہے وِشو گُروٗ کیٛاہ تام کتھٕ گٔیہِ، وِشو گُروٗ گوٚو یِہوٚے، یِہوٚے ہیٚچھنایہِ دُنیاہَس۔ بیٚیہِ اکھ چھُ کُس تام وَنان، تٔمِس چھُ کیٛاہ تام، تُہۍ چھِو ییٚتہِ لاگان سُہ اِلزام۔ بیٚیہِ چھِ پُلیٖس افسر وَنان، ہے، یِمن ٹیررسٹن ہٕنٛز کتھ مہٕ کٔرِو، تُہۍ کٔمِس چھِو وَنان ٹیررسٹ؟ کتھ چھِ کرٕنۍ یتھ قومس سۭتۍ تہذیٖب سان کٔرِو کتھ۔ یہِ چھُ باعزت قوم، یہِ چھُ باشرف قوم، یہِ چھُنہٕ لااُبٲلۍ قوم کینٛہہ۔ نہ چھِ یِم آوارٕ، یِم چھِ أکِس گنڈس تحت۔ یہِ FIR ویف I R تھٲیِو تُہۍ ؤٹِتھ۔ تۄہہِ چھُو لا اینڈ آرڈر مینٹین کرُن، أسۍ چھِ تۄہہِ سۭتۍ۔ سانہِ جلوٗس منٛز نیرِ نہٕ نہ کٔنۍ کُنہِ جایہِ، نہ کینٛہہ، یہِ کرِ نہٕ۔ ییٖتِس کالس تُہۍ اَسہِ سۭتۍ سُہ برتاو کٔرِو، یُس أسۍ شہریَس سۭتۍ برتاو کران چھُ۔ أسۍ چھِ امن پسند، بڑٕ امن پسند۔ یتھ مُلکس منٛز روزان چھِ، أسۍ چھِ بڑٕ امن و امان سان روزان۔ أسۍ چھِ انسٲنیتُک پیغام دِوان۔ یہِ چھُ سون چون امام حسین تہِ چھُ انسٲنیتُک پیغام برونٛٹھ کنہِ۔ أسۍ چھِ بالکل سُے پیغام برونٛٹھ کنہِ تھاوان یُس سٲنۍ آغن سید الشہداہن تھوٚو۔ أسۍ چھِنہٕ تمہِ نٮ۪بر کِہیٖنۍ نیران۔ مگر أسۍ چھِ مکتبۂ شہادتٕکۍ نفر، ییٚتنس مرُن گِنٛدُن چھُ۔ سانٮ۪ن منٛز چھُنہٕ یہِ۔ وۄنۍ أسۍ چھِ خۄدایس آسان صُبحن شامن دُعا کران، خۄدایا اَسہِ دِ شہادت۔ حالانکہ تُہنٛز چھَم نہٕ پتہ، مےٚ چھَنہٕ پتہ تُہۍ ما چھُو مثلاً ہُتھ مکتبس سۭتۍ تعلق تھاوان، جنتس تہٕ حوٗرن سۭتۍ، تُہنٛد چھُنہٕ۔ ویسے اُمید چھَم انشاءاللہ تُہۍ سٲری چھُو أتھۍ مکتبس سۭتۍ۔ أسۍ چھِ صُبحن اتھٕ تُلِتھ، شامن اتھٕ تُلِتھ، شبِ قدرن منٛز اتھٕ تُلِتھ یہِ دُعا کران، اللہم ارزقنا الشہادہ۔ أسۍ چھِ پیاران پننِس امامس، اسہِ کر یہِ، أسۍ دپان، خۄدایا، أمۍ سٕنٛدِس رکابس منٛز کٔرۍ زِ اسہِ شہادت نصیب۔ مرُن چھُنہٕ اسہِ تیوٗت روزان۔ یِم جیل، یِم زندان، یِمن چھِ أسۍ گِنٛدان گِنٛدان کٔڑمٕتۍ کۭتیاہ، 14 ؤری، 15 ؤری، 30 ؤری، یِم چھِ اَسہِ گِنٛدمٕتۍ، یِم چیٖز چھِنہٕ اَسہِ سۭتۍ۔ یَتھ قومَس نہ چھُ کھۄژناوٕنۍ مرنہٕ سۭتۍ، نہ گژھِ یہِ قوم کھۄژناوُن زِندانو سۭتۍ۔ یَتھ قومَس یِم چیٖز، بہٕ کَرٕ بیٚیہِ عرض، یہِ چھُ بَڑٕ اَمن پسنٛد قوم، یہِ چھُ بَڑٕ اَمن پسنٛد قوم، واریاہ اَمن پسنٛد، واریاہ۔ ییٚتہِ بسان، تَتھ مُلکٕچہِ ترقی منٛز یَژھان پَنُن اَتھٕ وَٹاوُن۔ بہٕ کَرٕ ہا یہِ مُلک ترقی یافتہٕ، میون رول کیٛاہ آسہِ؟ یہِ چھُ أتھۍ منٛز۔ آ، یِمن چھُ مکتب وَنان، مظلوٗم ییٚتہِ آسہِ، ظٲلِم ییٚتہِ آسہِ، پتہٕ محرم آسہِ، تۄہہِ چھُو نہٕ چارے کانٛہہ، تۄہہِ چھُو ظٲلِمس خلاف اِستاد گژھُن، مظلوٗمس یٲری کرُن۔ یہِ چھُ یِمن مکتب وَنان، یہِ ہیٚکِو نہٕ تُہۍ رُکٲوِتھ یِمن نِش کِہیٖنۍ۔ یہِ ہیٚکِو نہٕ تُہۍ رُکٲوِتھ۔ وۄنۍ تُہۍ اوپن FIR کٔرۍتو یا تُہۍ ناوٕ سۭتۍ FIR کٔرۍتو، اَمہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ مُشکِل چھُو تۄہہِ گژھان۔ پرابلمز چھو تۄہہِ کرنہِ ہینڈل۔ یہِ قوم درٛاو سید الشہداء سٕنٛز عزادٲری کرنہِ۔ ییٚمِس قومس چھِ پتہ، بہٕ چھُس أکِس تتھ فضاہس منٛز عزادٲری کران، یتھ تۄہہِ ناو تھوٚومُت چھُو ڈیموکریسی، یتھ منٛز اوترٕ تہِ کوٚرُم اتھ، فریڈم آف ایکسپریشن چھُ، فریڈم آف سپیچ چھُ، پرٛٮ۪تھ کُنہِ لحاظ چھِ ییٚتِکۍ لُکھ بالکل فری، تِم ہٮ۪کن کینٛہہ تہِ ؤنِتھ، کینٛہہ تہِ ہٮ۪کن تِم ؤنِتھ۔ اصلِ اولیہ چھُ یِہوٚے، تُہۍ ہیٚکِو کٲنٛسہِ خلاف کینٛہہ تہِ ؤنِتھ، ییٖتِس کالس نہٕ سُہ نفر تۄہہِ خلاف شکایت کرِ۔ خوب، أسۍ چھِ مہذب، اَسہِ چھِ پتہ تہذیٖب کیٛاہ گوٚو، اَسہِ چھِ پتہ تمیٖز کیٛاہ گوٚو، اَسہِ چھِ پتہ کٔمِس مُتعلق کم لفظ استعمال کرٕنۍ چھِ۔ خوب، أسۍ چھِ تِتھَے کٔنۍ پکان، اَسہِ کٔر نہٕ کٲنٛسہِ اہانت، اَسہِ دِژ نہٕ کٲنٛسہِ، مثلاً، ناسزا پوٚر نہٕ کٲنٛسہِ۔ اکھ مظلوٗم چھُ سانہِ قومہٕ منٛزٕ، ییٚمہِ اِنسٲنیت منٛزٕ، تتھ کٔر حمایت۔ یُتُے یوت، یہِ کرو تہِ، یہِ روزو أسۍ کران۔ تۄہہِ کتھ ؤژھوٕ دگ، تۄہہِ کوٚروٕ اوپن FIR کتھ پٮ۪ٹھ؟ تُہۍ کٔرِو واضح پالیسی، دٔپِو، کٔشیٖر نسا چھنہٕ ہندوستانس تحت کینٛہہ، کٔشیٖر ہسا چھِ اسرائیلس تحت۔ یہِ کٔرِو تُہۍ واضح، کار ختم۔ نعرۂ تکبیر! اللہ اکبر! نعرۂ تکبیر! اللہ اکبر! مردہ باد، مردہ باد! امریکہ مردہ باد! مردہ باد، مردہ باد! اسرائیل مردہ باد! اسرائیل کا جو یار ہے، غدار ہے، غدار ہے! اسرائیل کا جو یار ہے، غدار ہے، غدار ہے! ایڈمنسٹریشن پہ ہوش پہ آؤ۔ ہوش پہ آؤ، ہوش پہ آؤ۔ ایڈمنسٹریشن ہوش پہ آؤ۔ ہوش پہ آؤ، ہوش پہ آؤ۔ شراب خانے بند کرو۔ بند کرو، بند کرو۔ شراب خانے بند کرو۔ بند کرو، بند کرو۔ تاناشاہی بند کرو۔ بند کرو، بند کرو۔ تاناشاہی بند کرو۔ بند کرو، بند کرو۔ حسینیت زندہ باد۔ حسینیت زندہ باد۔ یزیدیت مردہ باد۔ یزیدیت مردہ باد۔ جب تک سورج چاند رہے گا، حسینیت کا نام رہے گا۔ جب تک سورج چاند رہے گا، حسینیت کا نام رہے گا۔ بر شان محمد و آل محمد صلوات۔ تعجب چھُ گژھان، واللہ چھُ تعجب گژھان۔ سٲنۍ یِم لٔڑکہٕ سٹوٗڈنٛٹ چھِ، بہٕ چھُس وَنان گۄڈٕ، یِم چھِ فِکری لحاظ ییٖتیٛاہ بالغ کہِ یِمن توٚر فِکرِ اَسہِ کُس سٹینڈ نیُن چھُ، یِمو نیوٗ سُہ سٹینڈ۔ تُہۍ چھِو یِمن تُلان وۄنۍ کیٛاہ تام، آز چھُکھ فون کران، عاشورہ پتہٕ ییٖزیو، نتہٕ کرو، کرُن کیٛاہ چھُ؟ بسم اللہ۔ بہٕ وَنہٕ پَنُن، انشاءاللہ تُہۍ تہِ ٲسِو تٔتھۍ سۭتۍ۔ اگر تۄہہِ اوپن FIR کرُن چھُو، فی الحال یِم ییٚتہِ أسۍ امام بارس منٛز چھِ، أسۍ چھِ سٲری گرفتار گژھنہٕ خٲطرٕ تیار۔ اَسہِ چھُ یِم تہِ خۄدا تھٲینو تۄہہِ سارنٕے سلامت۔ یِم تہِ راتھ جلوٗسس منٛز ٲسۍ، تعداد کۭژاہ ٲس، اَسہِ چھَنہٕ کٲنٛسہِ پتہ۔ یِم 10,000 ٲسیا، یِم 50,000 ٲسیا، یِم کۭتیاہ تہِ ٲسۍ، اکثر ٲسۍ یِم حمایت کران فلسطینس۔ غلط ما چھُس؟ اکھ منٹ، اکھ منٹ، گۄڈٕ دِیِو مےٚ مۄکلاونہٕ۔ انشاءاللہ۔ انشاءاللہ۔ یِم بہٕ وَنہٕ یہِ کہِ، اگر یہِ تہِ بہٕ وَنہٕ، یہِ چھُنہٕ غلط کینٛہہ۔ یِم سٲرٕے یُس یہِ عزادار چھِ، چاہے سرینگرس منٛز ٲسۍ، کُنہِ تہِ جایہِ، یِم سٲری عزادار چھِ حٲمی فلسطینس۔ اَتھ چھُنہٕ کٕہٕنۍ شک۔ اَتھ منٛز چھُنہٕ کہِ یِم رَٹَن کٲنٛسہِ بِچارَس لٔڑکَس، کٲنٛسہِ سٹوٗڈنٛٹَس، نہ۔ أسۍ چھِ سٲری اَتھ جُرمَس منٛز مُلوث، یِہِنٛدِ حِساب۔ أسۍ چھِ سٲری۔ اگر، یہِ چھَنہٕ دھمکی کینٛہہ، کیٛازِ بہٕ چھُس نہٕ عٲدی دھمکی دِنُک کینٛہہ۔ اگر یُس یِمو رویہِ لوگ، اگر 14مہِ پتہٕ یِم سانٮ۪ن لٔڑکن نِن، یِتھ کٔنۍ یِم ونان چھِ، سُہ چھُ بے غٲرت، سُہ چھُ از لشکرِ عمر سعد، یُس گرِ بیٚہہِ۔ 14مہِ پتہٕ گژھو أسۍ سٲری، أسۍ کرو اجتمٲعی گرفتٲری پنُن پیش۔ پتہٕ وٕچھو أسۍ یِہِنٛدۍ جیل کۭتیاہ بٔڑۍ چھِ تہٕ یِم کۭتیاہ قومس ہٮ۪کن، سٲنِس قومس کۭتِس ہٮ۪کن یِم یپرٲوِتھ۔ اَسہِ کوٚر نہٕ کانسٹیوٗشنس خلاف کینٛہہ، اَسہِ کوٚر نہٕ کُنہِ نقضِ قانوٗن کوٚر نہٕ اَسہِ۔ یہِ عجیٖب غریٖب قٕصہ کوٚر یِمو۔ اَسہِ کُس کانسٹیٹیوٗشنُک کُس چیٖزا پھُٹروو اَسہِ، اَسہِ پٮ۪ٹھ گژھِ FIR؟ کیٛازِ؟ أسۍ کیٛاہ مُجرِم چھا؟ أسۍ چھا ژوٗر کینٛہہ؟ کرمنل چھا؟ پُلیٖس افسر چھِ کران تِتھ کٔنۍ کتھ، زن چھِ کٲنٛسہِ تھٲرڈ ریٹ انسانس سۭتۍ کران کتھ۔ کیٛازِ؟ یِم چھِ عزادار، یِمن چھُ عزت دیُتمُت فاطمہ زہران۔ یِم چھِنہٕ کینٛہہ تھٲرڈ ریٹ نفر کینٛہہ، یِمو جنڈٕ تُل، یِم چھِنہٕ ان پڑھ کینٛہہ، یِم چھِ پٔرمٕتۍ لیکھمٕتۍ، یِمن چھِ پتہ أسۍ کیٛاہ چھِ کران۔ ونو حسن نصراللہ، رضوان اللہ، تُہۍ گوٚو ٹیررسٹ۔ کُس ٹیررسٹ گوٚو یہِ؟ کِتھ کٔنۍ بنیو یہِ ٹیررسٹ؟ حزب اللہ کِتھ کٔنۍ بنے ٹیررسٹ؟ ییٖتیٛاہ دُنیاہَس منٛز مُلک چھِ، یِم چھا سٲری مانان ٹیررسٹ؟ بوٚڑ ٹیررسٹ چھُ امریکہ، بوٚڑ ٹیررسٹ چھُ اسرائیل، یُس أمِس خلاف آسہِ، تٔمِس چھِ دِوان ٹیررزم۔ یہِ جزاک اللہ، جزاک اللہ۔ برداشتس چھُ اکھ حد آسان۔ اَسہِ چھُنہٕ ایڈمنسٹریشنس سۭتۍ کٕہٕنۍ پنگہٕ نیومُت، نہ نِمو، نہ چھُ اَسہِ کانٛہہ اِرادٕ۔ مگر تُہۍ کٔرِو اَسہِ ذلیٖل، تُہۍ دِیِو اَسہِ ٹیررسٹُک خطاب، تُہۍ دِیِو سانٮ۪ن تِمن افرادن ٹیررزمُک خطاب یِم نہٕ آسن کُنہِ منطقس تحت یِنٕے۔ اگر سید حسن نصراللہ ٹیررسٹ چھُ، بھگت سنگھ کیٛاہ چھُ؟ چندر شیکھر آزاد کیٛاہ چھُ؟ گاندھی کیٛاہ چھُ؟ یہِ پرنسپل چھُنا تیٚلہِ یِمن پٮ۪ٹھ؟ یِم چھِ ظُلمن ؤلمٕتۍ، اسرائیل کہِ ظُلمن چھِ یِم ؤلمٕتۍ۔ یِہنٛدۍ ناموس آیہِ تارٕ تارٕ کرنہٕ، یِہُنٛد گرٕ آیہِ لُٹاونہٕ، یِہنٛدۍ شُرۍ، یِہنٛدۍ جوان آیہِ مارنہٕ۔ یِم چھِ پنٕنۍ زندگی بچاونہٕ خٲطرٕ ریزسٹنس کران۔ یِمن چھُ اورٕ یِمن یَلہٕ ترٲیِکھ اوترٕ پٮ۪ٹھٕ 60,000 لُکھ۔ اوترٕ کٔژن تام گٲنٛٹن منٛز مٲرِکھ 600 ہُریمان نفر۔ بیٚیہِ یُس ونان چھُ، بہٕ چھُس ہیوٗمن سِوِلایزیشنُک رِپرزنٹیٹِو، رہبر۔ ہیوٗمن سِوِلایزیشنٕکۍ لُکھ چھِ مرعوٗنِ مِنت اگر مےٚ تِم مدد کرن، چوٗنٛکہِ بہٕ چھُس ہیوٗمن سِوِلایزیشن بچاوان۔ کمن خطاب؟ یِمن 5000 ؤری پرٛٲنۍ سِوِلایزیشن چھِ، یہِ ہسا چھِ ٹیررسٹ۔ یہِ آزاد مُلک اوس، تۄہے دوٚپوُ اَسہِ میج 47 منٛز آزٲدی، أسۍ چھِ اکھ الگ آیڈنٹِٹی تھاوان، أسۍ وِشو گُروٗ کیٛاہ تام کتھٕ گٔیہِ، وِشو گُروٗ گوٚو یِہوٚے، یِہوٚے ہیٚچھنایہِ دُنیاہَس۔ بیٚیہِ اکھ چھُ کُس تام وَنان، تٔمِس چھُ کیٛاہ تام، تُہۍ چھِو ییٚتہِ لاگان سُہ الزام۔ بیٚیہِ چھِ پُلیٖس افسر وَنان، ہے، یِمن ٹیررسٹن ہٕنٛز کتھ مہٕ کٔرِو۔ تُہۍ کٔمِس چھِو وَنان ٹیررسٹ؟ کتھ چھِ کرٕنۍ یتھ قومس سۭتۍ، تہذیٖب سان کٔرِو کتھ۔ یہِ چھُ باعزت قوم، یہِ چھُ باشرف قوم، یہِ چھُنہٕ لااُبٲلۍ قوم کینٛہہ۔ نہ چھِ یِم آوارٕ، یِم چھِ أکِس گنڈس تحت۔ یہِ FIR ویف I R تھٲیِو تُہۍ ؤٹِتھ۔ تۄہہِ چھُو لا اینڈ آرڈر مینٹین کرُن، أسۍ چھِ تۄہہِ سۭتۍ۔ سانہِ جلوٗس منٛز نیرِ نہٕ نہ کٔنۍ کُنہِ جایہِ، نہ کینٛہہ، یہِ کرِ نہٕ۔ ییٖتِس کالس تُہۍ اَسہِ سۭتۍ سُہ برتاو کٔرِو، یُس أسۍ شہریَس سۭتۍ برتاو کران چھُ۔ ییٚتہِ چھَنہٕ چمبل کی گھاٹی کینٛہہ۔ اوپن FIR، open FIR کیٛاہ گوٚو؟ یہِ کیٛاہ ڈاکوٗ چھا ییٚتہِ اوپن FIR دیُن؟ یہِ تھٲیزیو تُہۍ یاد، یہِ میٲنۍ کتھ، یُس یِمن سانٮ۪ن لڑکن یِہُنٛد کیریَر وٕنکیٚس داوس پٮ۪ٹھ لٔگِتھ چھُ۔ یِمو چھُنہٕ کٕہٕنۍ خطا کوٚرمُت، یِمو چھُ عزادٲری کٔرمٕژ سید الشہداء سٕنٛز، کٕہٕنۍ خطا چھُنہٕ یِمن کوٚرمُت، یِم چھِنہٕ کُنہِ جایہِ مُجرِم۔ اگر یِمن سۭتۍ اتھٕ آو لاگنہٕ، تمہِ ساتہٕ آسہِ سون بوٚڑ بدل بُتھ۔ موت سے ڈرنا ہم حسینیوں کا کام نہیں۔ موت سے ڈرنا ہم حسینیوں کا کام نہیں۔ موت سے وہی ڈرتے ہیں جن کا کوئی امام نہیں۔ ایک بار زور سے، زور سے نعرہ، نعرہ تکبیر! اللہ اکبر! نعرہ رسالت! یا رسول اللہ! نعرہ تکبیر، 1.25 لاکھ نعرہ حیدری! یا علی! یا علی! ایک سے بڑھ کر ایک صلیب! امریکہ اسرائیل! ایک سے بڑھ کر ایک صلیب! امریکہ اسرائیل! باپ بیٹے دونوں صلیب! امریکہ اسرائیل! نہ چھیڑ ملنگوں میں حیدر، انہیں اتنے حال پہ رہنے دے، انہیں در پہ علی کے جینے دے، انہیں مولا مولا کرنے دے۔ ہم سے نہ چھیڑ، ہم تمہیں دنیا کے نقشے سے ہلا دیں گے، دنیا کے نقشے سے مٹا دیں گے۔ نعرہ حیدری! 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 لبیک! لبیک! لبیک یا خامنہ ای! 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 یہ بات آج عام ہے۔ نہ، نہ، بس، بس، بس۔ بس، بس، جزاک اللہ، جزاک اللہ، جزاک اللہ، بس، بس۔ بس، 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 بس۔ بس، یہِ ٲخری کتھ کرٕ بہٕ، ٲخری کتھ کرٕ بہٕ، چوٗنٛکہِ بہٕ تہِ چھُس، میٲنِس آرگنایزیشن تحت تہِ چھُ نیران جلوٗس، عزادار چھِ یِوان، أسۍ چھِ اہتمام کران، نہ کہِ قیادت کران۔ یہِ چھُنہٕ کانٛہہ ونان قیادت چھِ، أسۍ چھِ اہتمام کران۔ أسۍ چھِ لُکن اکھ پلیٹ فارم دِوان، ییٚتنَس کٔرِو عزادٲری۔ بہٕ چھُس یِمن آفیسرن ونان، تُہۍ کیازِ چھِو رٹان نۄمن شُرٮ۪ن؟ اسہِ رٔٹِو۔ اگر تۄہہِ نِش کلپرٹ چھُ، بہٕ چھُس۔ یِمن ییٚلہِ مےٚ دِژ فضا، ییٚلہِ یِمن مےٚ دوٚپ، یتھ امام بارس منٛز ہیٚکِو تُہۍ فلسطینُک جنڈٕ کھٲلِتھ، ییٚلہِ یِمن مےٚ ووٚن، تُہۍ ہیٚکِو فلسطینس مُتعلق نعرٕ دِتھ، تیٚلہِ چھِ یِم دِوان۔ یِم شُرۍ ترٲوِکھ تُہۍ پننِس حالس منٛز۔ یُس یہِ تۄہہِ خلاف، خصوٗصاً پُلیٖسس خلاف یُس سینٹِمنٹ بنان چھُ، أسۍ چھِنہٕ یژھان یہِ گژھِ بنُن، أسۍ چھِنہٕ قطعاً یژھان یہِ گژھِ بنُن۔ پُلیٖسس چھُ لا اینڈ آرڈر مینٹین کرُن، أسۍ دِمو سپورٹ۔ مگر یہِ طرزِ طریٖقہٕ، یہِ کتہِ آو، یہِ چھُو تۄہہِ پانس، اسہِ چھَنہٕ تتھ سۭتۍ چیٚٹۍ کینٛہہ۔ تُہۍ چھِوا اسرٲیل تنخواہ دِوان، تۄہہِ کُس چھُو تنخواہ دِوان، یہِ گوٚو تۄہہِ پانس، اسہِ چھُنہٕ تتھ سۭتۍ کینٛہہ۔ مگر أسۍ چھِ سِٹیزن ییٚتِکۍ، أسۍ چھِ شہری ییٚتِکۍ، أسۍ چھِ أکِس ڈیموکریٹک نظامس تحت بسان، تہٕ یُس اسہِ حق دِوان چھُ کتھ کرنس۔ آ، اکھ وتھ چھِ، تُہۍ کٔرِو اعلان، ییٚتہِ سا مۄکلیو ڈیموکریسی ہُنٛد نظام، ییٚتہِ سا بنووُکھ پادشٲہیت، ییٚتہِ سا بنووُکھ آمریت، أسۍ وٕچھو اسہِ کِتھ کٔنۍ چھُ پتہٕ زِندٕ روزُن۔ سُہ چھُنہٕ مسلہٕ کینٛہہ، ٹکراو چھُنہٕ کٕہٕنۍ، ٹکراو چھُنہٕ کٕہٕنۍ۔ أسۍ چھِ سید الشہداء سٕنٛدِ ودوٕنۍ، سٲنۍ کٲم چھِ بیدار روزُن تہٕ بیدار کرٕنۍ۔ سٲنۍ کٲم چھِ یِژٕے، امہِ علاوٕ چھنہٕ سٲنۍ کٲم کینٛہہ۔ باقٕے اسہِ کوٚر نہٕ کُنہِ جایہِ نقضِ امن کینٛہہ، نہ کرو، نہ روٗدۍ کران۔ اسہِ دِتۍ دۄہے نعرٕ کہِ سید الشہداء چھُ شہیٖد کوٚرمُت تمہِ وقتہٕ کیو دہشت گردو۔ یُس یہِ نظام دہشت گرد، ییٚمِچ مےٚ تۄہہِ برونٛٹھ کنہِ عبارت ترٲو، اگر أسۍ أکِس لفظس منٛز یہِ، أکِس جملس منٛز اتھ خلاصہٕ کرو، امام حسین چھُ فرزدقس فرماوان، یُس یہِ نظام چھُ، یہِ چھُنہٕ نظامِ اسلٲمی، نظامِ انسٲنی کینٛہہ، بلکہِ یہِ چھُ دہشت گردانہٕ نظام۔ یہِ چھُ دہشت گردانہٕ نظام۔ بہٕ چھُس نہٕ دہشت گردانہٕ نظامس تحت کلہٕ نوٚمراونس تیار کینٛہہ، کیازِ اتھ دہشت گردانہٕ نظامس تحت گژھِ دۄہے نقضِ امن، اتھ منٛز گژھِ دۄہے لا اینڈ آرڈرٕچ پرابلم۔ بہٕ چھُس یژھان نظام بناوُن یتھ منٛز لُکھ اصٕل پٲٹھۍ برونٛٹھ کُن پکن، ترقی کرن، پنٕنۍ کتھ ونن، تِمن دِمو یورٕ جواب، منطقی، لاجِکلی دِموکھ جواب، یِتھ کٔنۍ چھِ دٔلیٖل، یِتھ کٔنۍ چھِ دٔلیٖل، یِتھ کٔنۍ چھِ دٔلیٖل۔ اسہِ چھُ رہبرِ معظم، خدا رٔچھِن تٔمِس پرٛٮ۪تھ بلایہِ نِش، تھٲینَس محفوٗظ۔ تٔمۍ سُنٛد فرماوُن چھُ، یہِ جمہوٗریہ اسلامی ایران، یُس یعنی منحصر چھُ اسلٲمی اصوٗلن تحت، تِہُنٛد فرماوُن چھُ، سانٮ۪ن یونیورسٹین منٛز بنٲیِو اکھ چیر، کٔرِو کریٹ، یۄس چیر آزاد آسہِ۔ تتھ چیرِ منٛز کیٛاہ چھُ؟ تتھ منٛز یِن تِم سٹوڈنٹ، تِم بحث گژھن، یِم یتھ جمہوٗری اسلامیس خلاف آسن، یِم تنقیٖد کرن رہبری، یِم تنقیٖد کرن نظامس۔ یتھ نظامِ اسلامیس منٛز چھُ امیر المومنینس ٲسۍ برونٛٹھ کنہِ ناسزا ونان، تٔمۍ ووٚن نہٕ کٲنٛسہِ کینٛہہ۔ منطق سان اوسُکھ سمجھاوان۔ أسۍ چھِ نحن ابناء الدلیل، أسۍ چھِ دلیٖل ژھانڈان۔ تُہۍ دِیِو اَسہِ دلیٖل، مۄکلیو تنازٕ۔ باقٕے یہِ بیٚیہِ سٕنٛز کتھ ؤنِو تُہۍ بیٚیہِ، اَسہِ چھِ پتہ دُنیاہَس منٛز کیٛاہ چھُ گژھان، اَسہِ چھِ پتہ مُسلمانن سۭتۍ کیٛاہ چھُ گژھان، اَسہِ چھُ پتہ کُس ٹیررسٹ چھُ، کُس چھُنہٕ ٹیررسٹ، یہِ چھُ اَسہِ بخوٗبی پتہ۔ تُہۍ ہیٚکِو نہٕ سون ہیوٗ فہم اتھ منٛز أنۍمٕتۍ، أسۍ چھِ شِکار ٹیررزمٕکۍ۔ اَسہِ چھِ پتہ کُس چھُ ٹیررسٹ، اَسہِ چھِ پتہ کُس چھُ۔ شامس منٛز بنووُ حکوٗمت، دُنیاہس دِتُو دھوکہٕ، شام کوٚر وۄنۍ آزاد، وۄنۍ کیٛاہ بنیوس؟ تتہِ اوس روزٕ اکھ جناب زینب کبریٰ سُنٛد۔ عزادٲری گٔیا؟ عزادٲری گٔیا؟ یی ٲسا ڈیموکریسی؟ یی چھا؟ یِم تُہنٛدۍ پلوٕ چھِ یتھ مِڈل ایٖسٹس منٛز بِہِتھ، تِمو کوٚر اعلان گۄڈے محرم کہِ کٲنٛسہِ چھُنہٕ حق سُہ کھالہِ جنڈٕ، کٲنٛسہِ چھُنہٕ حق سُہ کڑِ جنڈٕ نیٚبرٕ کِنۍ۔ تِمن کیٛاہ پرابلم ٲس؟ امام حسین، یا حسین سۭتۍ چھا کانٛہہ طوٗفان وۄتھان؟ تِمن کیٛاہ گوٚو؟ تِم چھِ تُہنٛدی پلوٕ۔ وۄنۍ اوس یہِ ہندوستان، یہِ اوس اکھ مُلک اکھ آزاد، یِم دعویٰ کران چھِ، یہِ چھُنہٕ تران فِکرِ، یہِ کپٲرۍ بنیو غلام؟ یتھ کۄس تحریٖک چھِ یِوان تُلٕنۍ آزاد کرنٕچ؟